صٲب آ وَن سا ژٕ وَن تہٕ مےٚ یہِ زَنان وَنِس کیٛازِ وَنان پَتہٕ خانٛدَر کٔرِتھ بیگَم تٔمِس چھِ خانٛدَر کٔرِتھ اَمہِ موٗجوٗب وَنان بیگَم ییٚلہِ تٔمِس خانٛدَر کَران چھِ سۄ چھِ سٲلِم غم پریشٲنی پُشراوان پَتہٕ خانٛدارسٕے تَوَے چھِ تٔمِس وَنان بیگَم شبیٖر صٲبَس سوال اَکھ چھُ مےٚ وَن سا ہَتہٕ سا جواب ژٕ وَن سا اَگرَے زَنانہِ کھۄرَن موٹھ دِمو سُہ چھا محبت کِنہٕ خدمت بوز سا بیا اگر زَنان پَنٕنۍ ٲسٕے ٹھیٖک تیٚلہِ گٔے خدمت اچھا اگر زَنان لُکھ ہٕنٛز ٲس اچھا تیٚلہِ گوٚو محبت جواب